ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الأمور محدثاتها وكل محدثة بدعة وكل بدعة ضلالة وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بدا أعوذ بالله من الشيطان الرجيم إنما كان قول المؤمنين إذا دعوا إلى الله ورسوله ليحكم بينهم أن يقولوا سمعنا وأطعنا وأولئك هم المفلحون. وقال الله تعالى في مقام آخر فليحذر الذين يخالفون عن أمره أن تصيبهم فتنة أو يصيبهم عذاب أليم. وقال النبي صلى الله عليه وسلم كل أمة يدخلون الجنة إلا أبى. قيل ومن يأبى؟ قال من أطاعني دخل الجنة ومن عصاني فقد أبى، أو كما قال عليه الصلاة والسلام رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب زدنا علما سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم آت نفوسنا تقواها وزكها وأنت خير من زكاها أنت وليها ومولاها. اللهم آتك رقابنا وركاب آبائنا وأمهاتنا وإخواننا من النار. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن. اللهم آفنا في أسمائنا، اللهم آفنا في أجسادنا، اللهم آفنا في أبداننا، اللهم آفنا في أبصارنا، رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. عظيم المرتبة هستي شامس عظيم المرتبة هستي شامس جهانس رحمت جي
عرش پیمس جہانس رحمت چینی بارش پیمس رسول خدایم مومنن منت چھتھم نبی نئی حاوہم معبود واحد زندگی وران غم میں آسے ہے زندگی وران غم تمس نشی لال تئی گوہر بے قیمت تمس نشی لال تئی گوہر بے قیمت نبی سنز کتھ یمس جگر سنیمت نبی سنز یمس جگر سنیمت وچہم تمی ام نو امان چی وچہم نبی سن اتبا لازم یمورٹ نبی سن کیمیا چھک مت بنے مت تمن اچھے کیمیا چھک مت بنے مت ربا سبیلا کل گنی مت میں چھم ہر مین وچن چی کل گنی مت حمد و ثنا تعریف و تحمید بزرگی و برتری
Allah subhanahu wa ta'ala sindis zati aqdasas haq zibat shaya. Durudu salam, durudu rahmat, durudu admat, durudu barakat, sarni imbiyai kiram salwatullahi ta'ala alayhim ajma'inan bil amam. بالخصوص محمد کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وآلہ وصحبہ ومن تبعہم بإحسان الی یوم الدین ایک طویل مدت بعد یک جامع اہل حدیث سندر یتکن بعدب بااخلاق با علم تو با عمل مسلمان ست اکس دینی مجلس سند وسادت شرف ملاقات ربس منگو کہ یہ لمحات لحدات کرن اللہ تعالیٰ پنہ دربار قبول یم اس پن حموم ہت گموم ہت پریشانی ہت مصائب ہت مشکلات ہت حاجات ہت آمد تم سارے کرن رواح پروردگار آمین لائیو کر تو بند تو چھو سری مسلمان با ادب اشا آمد گنہان مغفرت مانگنی کن انٹرٹینمنٹ کر کن انجوائمنٹ کر لائیو کریو سری بات اللہ کریو خیر و برکت ابتدا پہ اس گزارش کرمس کہ اجر و ثواب و کمی گھن یم حرکات کرمس زچ لگت یم کرن ریکارڈ پت کرن یم انشاءاللہ یہ وائرل یم سات اس یمن اجازت دمو انشاءاللہ ونکنس یم یت مسلمان چھ بہتر تو عبدل چھ تو کریو سری سوری اٹینشن ٹوڈس می تو تو کریو کنسنٹریٹ اس کیا بودو انشاءاللہ اشی مسلمان مسلمان چھ آسن حساس مسلمان چھ آسن زیرک مسلمان چھ آسن فتین مسلمان چھ آسن چالاک مسلمان چھ آسن باحث مسلمان چھ آسن باشعور مسلمان چھ آسن باعدب مسلمان چھ آسن با اخلاق نشی گسن فکری طور یلغارک شکار نش گسن عملی طور بحرانک شکار الفاظن سنجو تمین نش گسن فکری طور بحرانک شکار نش گسن یہ عملی طور یلغارک شکار یہ پنن پہچان دیون ہر آن ہر شان یونیک امنگ آل دا پیپل پیش کر ام سز آئیڈینٹی الگ ام سز فکر الگ ام سن سٹائل الگ ام سند وتن بہن الگ ام سن زندگی ہند رفتار الگ گفتار الگ ام سز زندگی ہند پریت کان قدم چھو تابت ماتحت ام ساری الفاظ تو جو تو زیادہ یہ آزاد یہ ماتحت مسلم ونان یا مسلمان ونان تمس ون ہو سبمٹڈ یور ول ٹوڈز دی کمانڈس آف آل مائٹی اللہ یم پن خواہشات تھمت تابہ رب سندین احکامات سو گو مسلمان یم سرنڈر کورمت یس ہمیشہ جکن یس ہمیشہ بینڈ گسن یل امس نش واتن چھو اللہ تعالی سن کان حکم یہ آیت کر میں تل زائد اش ونیان اگر تو مومن مسلمان اس پرزناؤن سکوز گو حنفی اہل الحدیث شافعی مالکی حنبلی یم گئی ناو مگر من ابتع به عمله لم يسرع به نسبه صحیح مسلم
ناو تھاون والو پن پن ناو مبارک کہ ناون پر چو لڑے لڑے چوا چون گھسے پڑا چون فیس بک چون کیا ونان سری چون اہل دیس تی چون ہنفی تی چون بریلوی تی چون دیوبند تی چون باقی سارے پن پن جائے گمن تو تکبر انا بیوت مسلمان قرآن قرآن ونو قرآن ونو کھولو سورہ نور لڑائی تو جھگڑ پڑان نہ بوزن یوت پڑان نا ہیچن نہ ہیچن نا بہت یوت کر نہ پڑان نہ ہیچن البت بحث شکار وندس من زیادہ پہ شین آیا تو دین آیا پکن شین انشاء اللہ شین آیا تو دین آیا بحث ون کس گو مسلمان انما كان قول المؤمنين والبواني مسلمان سن گفتار والبواني مسلمان سن کردار والبواني مسلمان سن رجحان والبواني عملی مسلمان کون گئی یمن دستار گنڈ ربن یمس رب گنڈ دستار سو گچھا زا کمزور اس گنڈ پانا وین دستار تو وان تی پانا وین گنڈ تی پانا وین دینن یمس دستار گنڈ سو دستار چون بنواسن ربن یمس دستار گنڈ سو دستار چون بنواسن ربن کو دستار صحابہ کرام سری پڑی رضوان اللہ تعالی علیہم گنڈک نا کیوں دستار فجر پڑھنا محمد رسول اللہ امام بخاری انمت کتاب کتاب یہ مشدد کتاب تہجد امام بخاری انمت تہجد والنی کتاب فجر پڑھنا محمد رسول اللہ ام پتوس معمول یل شام خفتن فجر پیشن دیگر پتا ہیں مند پھیرن دوشن کن مند پھیرن کور کن مقتدین کن روی مبارک یہ آج تی مولوی صبن سن اس مولوی صب آس تمس پہ سلام پھرت مز دوشن کن پھیرن مز کور کن پھیرن کمن کن فجر پت اس معمول خواب ما وچمت کنس تعبیر ونس ام دو ونک نہ خواب ام دو ونک حدیث مبارک واس تبلیغ تو انفارمیشن میسج دک اکس پرٹیکولر ونس خاص اکس فرموس حدثنی یا بلال بارجع عمل عملته عندك في الاسلام منفاتا منسا بلال صاحب سری پڑی رضی اللہ پانے ہو جو پڑھ یہ وراثت امس باسان قوم زندہ نت اگر تھی ٹھپ کر بہو وشنیر گھو تو نندر کھس بیدار حدثنی یا بلال بارجع عمل عملته عندك في الاسلام منفاتا ون سا گو گرو میون ون سا یار میون ون سا دوست میون ون سا رفیق میون ون سا کس عمل شت کرم اسلام ان پت یمی چے ومید چے میری چڑ مزوری پرت کن عمل چھنا مزوری مگر کان عمل چھ اللہ تعالی اس کو سات بند سن اکیت پسند چھنا یہ خبر بہ مگس اور یور میں پیزو یار یل یت کھسن چھ یت چھن روزن انسانس پتہ کی بہ کت وات مے پیزو پت یات من شیون لکت عمل تو رکس پسند توے کر نصیحت فرمخ لا تحقرن من المعروف شیئا است موقع دی رب نیکی ہن سو از نزان حکیر وان کیا چھ نیکی ہن تصور ولو ان تلقا اخاخ بوجه تلق
صحیح مسلم کتاب البر والصلۃ والآداب والتوبۃ والعزت فرموخ نیکی ان تصور چھ اسلام اس نش یہ ساخاز پاپور سچ بوئے سے کر ملاقات یہ نیکی اگر بوئے سے تو ملاقات کرے اسوین چشمو یت لکھی نیکی پر یت لکھی نیکی زری پر اللہ چھ پتہ یہ کس نیکی چھ اگر بوئے اس پریشان پت اسنائی ہن یوڑ یہ لکھی صدق پر لیکن صدق زاری پوائی کے حضرت اللہ جل جلالہ وجل شانہ شک چوائی پکن بینما رجل یمشی فتنہ صحیح مسلم زاری حدیث صحیح وقت شک چوائی پکن ام لب کند خرا کند مورا چوائی پکن کند مور چھ پتر یہ وت پکان ام تج تھوت انٹینشن اسس یپر پکن انجان روتل یپر پکے انجان فرد تمس گھسن واتن پکن وول ہک مسلمان تیتا پکن وول ہک اس مسلمان تیتا یہ اسلام مسلمان اس تی واتنایو نفع گر مسلم اس تی واتنایو نقصان مواد نہیں نہ مسلمان سے ایس بات نو مسلمان سے نقصان ایس بات نو پانے وے نقصان آج کم سحر کروں پانے جادو کم کروں پانے وے تعویز کم کروں پانے وے آج کس ایکس اک غیبت کرن چگل کھون ایکس اک مصیبت اس من گرفتار مسلمان ناو چھو مگر کام چھ سٹھا حقیر کام چھ سٹھا گری ہوئی شرم آتی ہے یہ انسان وچھن چھو پیچن چھا ماج بجا کن پیچن چھن ماج بجا پیچن چھ ماج بجا پتر بارن چھ پڑن آنسا آخنی ستت مارکس بیاخنی شیت مارکس شنا ربن تھو مجھ یہ فرق دماغی طور کے صلاحیت این وچ میں نچینی کم پام ہم سے نچینی تی تعویز کرنے اس دماغی ڈول کم ڈول اس دماغ وجہ کیا بنیو امنی میں اس نچی سنی خوات دہ مارکس پانچ مارکس یہ مسلمان ہے نماز پڑھ یہ ون تن ہنفی پانس اہل دس پانس شافی پانس ملکی پانس مسلمان کیا مسلمان مسلمان بیس مسلمان مسلمان بیس مسلمان تیت پتہ کیا نا کری رحم آسمان یو تام نکس اک پہ رحم غور کرو غور کر خبر میں تگیا پڑھن تو چھو دانا اکھ لفظ چھوکرمت فرموخ اگر یژھن چھ مے گھ آسمان وول رحم کرن یہ مشروط کیا چھ کنڈیشنل عربی اس من چھ اصول اذا فوت الشرط فوت المشروط یہ چیز کنڈیشنل آس سچن گسن توتام حاصل یوتام نشرت پوری رب دبن بشس نہ یوں ہی رحم کر میں رحم کرنے والا ہوں میری رحمت وسیع ہے اس رحمت کی کوئی انتہا نہیں ہے اس رحمت میں سب لوگ آپ سما سکتے ہو اگر میں چاہوں تو بڑے سے بڑے گناہگار کو بھی اپنی رحمت سے دو لوں گا صاف شفا پیش کروں گا مگر یہ رحمت چھ مین مشروط ارحموا من فی الارض یرحمکم من فی السماء گڑ کرو توئی زمین وال پان وان رحم اد کرو آسمان وال یل تھی پان رحم کرم کردار تاون متو امیر
Matthew wishful thinking, Matthew false thinking, Matthew kham khayali rab ke rahm ko masyut tamna kom panwa ina is rahm karmu kirdar tha. Sohab sab gai na kamyab, na bank balance sit, na gai kamyab risto ut kababo sit, na gai kamyab triple story makan banan sit, na gai kamyab ek do zuz pashak lagan sit, tim gai kamyab wallazina mah ashaddaw ala al kuffar rahmaw bainahum. Unki kamyabi ka raaz surah fatah mein wazeh kiya gaya hai. Agar sahaba ki kamyabi ka raaz janna chahte ho to surah fatah khol ke padho. Surah fatah mein rab farmata hai ki timas panwar rahm karam karanwar to gai wo panwar ghadab karanwar to gai wo panwar chatting karanwar to gai wo panwar ek sath takleefat na banwar. Masjidan man chu kek divan yut bu chus tut bu chus tot chus ummati chelya chelya man sa gobar me wana amal kya chut em tuj kain de lur tut fa akharahu fa shakar Allah fa ghufir lahu Allah. Agar fikr ta kah namaz hi patas میں پوچھ اسم ترہن سات جنوری ان گناہ کرمی یہ کنڈ لوڑا تجھن تھود پروردگار گوست یک قدردان دپنیس جواتنووت انسانیت اس نفع یہ کنڈ لور ایمی مانز وائتی الگ کرن سکوی رب تیوت قدردان سات جنوری ان ترہنیا وہن ویلنم گنہن کرنے با اللہ اکبر. ہاں مسلمانو ہاں مسلمانو مسلمان یستبان سوئی بنزے کیا مسلمانو چکر مور نظر تلتی انزے آز جال سوزی تدغاب ذکر تھا سل چکیا کت میلے تایر دوسر میلے ام خود استم زیادہ تیدار ام خود استم زیادہ منگ منگ ام خود استم زیادہ اجتماعات جال سزید دغاب ذکر تھا سل چکیا رزق سوزی حق دلس نقش توکل خنزے ہے نیکیس تم جز حق حوان مالن تپانن مل بدل جنت دیوان ام جماعت سپورت یا ست ست بچھے نوانت پنن پنن جماعت گئے مبارک ناوتی کو مبارک مولوی انور ورن پننس نیچیس سری پڑیو رحمت اللہ تم جز حق حوان مالن تپانن مل بدن جنت دیوان مال ما عبدالگنی چھوئی گسپن انزو کنزے مال ما عبدالگنی چھوئی گسپن انزو کنزے بلال گبرو حجرہ پڑھنائی محمد الرسول اللہ صلی اللہ علیہ وسلم از نوان ہو بو خواب ما اشمد کنسی تبیر ونس از ون ہو بو یوڑی بلال گبرو میان یارو میان دوستا میان شفیقہ ون کس عمل چد کرمز یم عملیز ومین چھے میدی چر مزور پروردگار فإني سميت الليل خشفا عليك بين يدي في الجنة اشروس غصب جنتك سير كرنان جنة اسمز بم پانز بروت چانن خربان هزاوا كم سنزاوا
ییٚلہِ افسرس آسان یُن گۄڈٕ چھِ یِوان لۄکٕٹۍ لۄکٕٹۍ یِم مُلٲزِم برونٛٹھٕے، یہِ چھُ محمد رسول اللہ صلی اللہ علیہ وسلم استقبال کرنہِ اوسمُت کُس بِلال، نتہٕ ٲسۍ گۄڈٕنیتھ جنتس محمد رسول، مگر استقبال خٲطرٕ کُس آو تھاونہٕ؟ کٔمِس عملہِ واتنووُکھ؟ تِمو کَرِ عملہٕ، تِم وٲتۍ، أسۍ گٔے تباہ تہٕ برباد، اَسہِ توٚگ نہٕ عمل کَرٕنۍ، نہ توٚگ دیٖن زانُن، نہ توٚگ دیٖن ہیٚچھُن، اَسہِ توٚگ فیس بُکن پٮ۪ٹھ تہِ بحثٕے یوت کَرُن، اَسہِ توٚگ اِنسٹاگرامَس منٛز تہِ بحثٕے یوت کَرُن، اَسہِ توٚگ سوشَل میٖڈیا تہِ تباہ تہٕ بربٲدی ہٕنٛز شکل پیش کرنس منٛز پنُن رفتار تہٕ گفتار پیش کرُن، اسہِ نہ تھوٚو زیر سۭتۍ محفوٗظ مُسلمان، نہ تھوٚو اتھٕ سۭتۍ محفوٗظ مُسلمان، نہ تھوٚو میٖڈیا سۭتۍ محفوٗظ مُسلمان، نہ تھوٚو محلس منٛز محفوٗظ، نہ تھوٚو گامس منٛز محفوٗظ، تہٕ نہ تھوٚو قصبس منٛز محفوٗظ، تھوا اَن سا گوٚبُر میون عمل کیاہ چھِ کٔرمٕژ؟ تۄہہِ چھُو بوٗزمُت تہٕ بہٕ پاو یادٕے یوت، فرمووُن عمل چھنہٕ بدٲہِر بٔڑ کیٚنٛہہ، مگر عملہِ منٛز چھُ اوسمُت مُسلمان سُنٛد گفتار، دوٚپُن ییٚلہِ تہِ بہٕ بام چھُس پَران، بانٛگہِ تہٕ اِقامتَس درمیان چھُس نہٕ بہٕ زٕ رکٲژ نٮ۪ماز ترٛاوان، شام بانٛگ تہِ ٲسۍتَن، 750 ؤری گٔے کٔشیٖرِ مُسلمان بَنیم تِس، تہٕ ؤلِن پَنٕنِس رحمتَس منٛز أمیٖرِ کبیٖرَس، سٲری پٔرِو رحمت اللہ میٖر سید علی حمدانی رحمت اللہ، یُس ترٛیہِ لَٹہِ یور یِتھ چٲنۍ تہِ میٲنۍ یونہِ گوٚو نٮ۪بر کَڑان، تہٕ تِم گٔے زالن ڈاے کوینٹل، تہٕ 750 ؤری ہیٚتِن اسلٲمی تٲریٖخس گژھُن، وُنہِ چھِ مسجِدن منٛز گژھان لڑٲے، شام بانٛگ پٔرِتھ تہِ ہیٚکوا زٕ رکٲژ پٔرِتھ؟ ہیٚکوا پٔرِتھ؟ باب ہسا گوٚو امام بُخاری اسہِ ما پوٚرُے، صلوا قبل المغرب، صلوا قبل المغرب ثم قال في صلاه لمن شاء، فرموک تۄیہِ لٹہِ مغرب برونٛٹھ پٔرِو نٮ۪ماز، یعنی فرضہٕ برونٛہہ، مغرب برونٛٹھ پٔرِو، یِم سنت کٔرِو زِندٕ، یہِ چھُ اسلام، مومن کُس گوٚو؟ مومن کُس گوٚو؟ انما كان قول المؤمنين اذا دعوا الى الله ورسوله، مؤمن سبحانه مسلمان کسکو سوره نور اتي، انما كان قول المؤمنين اذا دعوا الى الله ورسوله، مؤمن گوسو ينل تمس ونيون وَل فٲصلہٕ کر پَنٕنٮ۪ن معاملاتن، وَل پَنُن گُفتار بدلاو، رفتار بدلاو، کِردار بدلاو، پَنُن وۄتھُن تہٕ بِہُن بدلاو، وَل دِ اسلٲمی رنٛگ پَنٕنِس وجوٗدس، وَل دِ پَنٕنہِ سوسایٹی اسلٲمی رنٛگ، وَل دِ پَنٕنِس انفرٲدیتس اسلٲمی رنٛگ، پَنٕنِس اجتمٲعیتس اسلٲمی رنٛگ، مومن کیاہ چھُ وَنان اورٕ؟ ییٚلہِ وَننہٕ چھُس یِوان وَلہٕ چٲنۍ تہٕ میٲنۍ زندگی بدلاوو رۄب العالمیٖن سٕنٛدیو احکاماتو ذٔریعہٕ، بیٚیہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدیو فرامیٖنہِ مُقدسو ذٔریعہٕ، سُہ کیاہ چھُ وَنان؟ سُہ چھُ وَنان حلینو ڈلینو پَننہِ آیہِ، سُہ چھُ وَنان بہٕ گوس پھلٲنۍ، بہٕ گوس بدل، کٔشیٖر چھِ آز کیٚنٛہہ تام فیس بُکَس پٮ۪ٹھ، بہٕ گوس بدل، سُہ چھا وَنان بہٕ گوس بدل؟ سُہ کیاہ چھُ وَنان؟ تٔمِس ییٚلہِ برٛونٛہہ کُن چھُ واتان، مگر برٛونٛٹھ تہِ چھِ ضروٗرت کٲنٛسہِ پَجمٕژ، مگر برٛونٛٹھٕے چھِ ضروٗرت کٲنٛسہِ ثٲبِت، بہٕ کیازِ کَرٕ نہٕ اَتھ سُنٛد، یی چھُس بہٕ وَننہِ آمُت، اَسہِ ما مٔشرو پَنُن رہبری قابِل محمد صلی اللہ علیہ وسلم، سُہ چھُ وَنان ییٚلہِ یہِ رۄب سُنٛد کلام، ییٚلہِ یہِ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، تیٚلہِ کیٛاہ حظ چھُ مےٚ؟ اَن یقولوا سمعنا واطعنا، تیٚلہِ چھُ وَنان مےٚ بوٗز رۄب سُنٛد فرمان برونٛہہ کُن، فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم، سُہ چھُ وَنان لِسن اینٛڈ اوبے، لِسن اینٛڈ، سُہ چھُ وَنان مےٚ بوٗز، بہٕ بَنیوس فرمان، پَتہٕ مےٚ ہیوٚت طالبہِ علم چھا وَنان وول، یا کانٛہہ عٲلِم چھا وَنان وول، کانٛہہ فٲضِل چھا وَنان وول،
کانٛہہ محدِث چھا وَنن وول، کانٛہہ مُفسِر چھا وَنن وول، یا مےٚ شاگِرد چھا وَنن وول، سُہ چھُ وَنان ییٚلہِ ژٕ رۄب سُنٛد فرمان چھُکھ بوزناوان، ییٚلہِ ژٕ فرمانہِ محمد رسول اللہ صلی اللہ علیہ وسلم چھُکھ بوزناوان، مےٚ بوٗز، مےٚ کوٚر سَرَنڈَر، مےٚ کٔر عمل، رۄب چھُس دَپان وۄنۍ دِمَے یورٕ اِنعام، مگر یُس بوزِ تہٕ پَتہٕ بدلایہِ پان، أسۍ چھِ بوزان مگر تَمہِ پَتہٕ چھِنہٕ پَنُن پان بدلاونہٕ خٲطرٕ تَیار گژھان، نٮ۪بر نیرو تہٕ بیٚیہِ سایہِ رِش، پَنٕنٮ۪ن دوستن سۭتۍ نیرو تہٕ بیٚیہِ سایہِ رِش، گۄڈٕ ہیوٚر چھُ یزار تھاوُن، اَوے مردٕ سۭتۍ پَزِ تھاوُن، کیازِ بابے گۄڈٕ یِوان محمد رسول اللہ ترٛےٚ بد قٕسمت چھِ تِم، کٔژ؟ بُخارین تہِ اوٚنمُت تہٕ مُسلِمن تہِ اوٚنمُت، یعنی اِمام بُخارین اوٚنمُت بُخاری شریٖفس منٛز، اِمام مُسلِمن اوٚنمُت کَتھ منٛز؟ ابوٗ ذر چھُ سٲری پٲٹھۍ رضی اللہ تعالیٰ یا ضِمنن یہِ رۄب بَنناوان تی چھُ بنٛدٕ وَنان، یہِ چھُنہٕ پانس تام، ووٚنُن سلاس لا يكلمهم الله يوم القيامه، ترٛےٚ بد قٕسمت چھُ تِم، تِمن سۭتۍ کَرِوٕ نہٕ کلامٕے قیامس دۄہ، کُس کَرِ نہٕ کلام، ولا ينظر اليهم، نہ وٕچھی تِمن کُن نظر رحمت سان، گژھیا کانٛہہ رحمتہٕ بغٲر، مگر یِمن ترٛٮ۪ن کُن وٕچھوٕ نہٕ نظر رحمت سان گٔے زٕ عذاب، ولا يزكيهم، نہ کَرِوٕ یِمن پاک، کٔژ عذاب گٔے؟ ژوٗرِم، وَلَهُمْ عَذَابٌ أَلِيمٌ، یِمن کَرِوٕ دردناک، کیاہ کَرِوٕ؟ اَکہِ لَٹہِ اگر پَجاک شکوسا ترٛیٚیہِ لَٹہِ کٔر اَتھ گردان محمد رسول اللہ عذاب النلیم، کٔژِ لَٹہِ پوٚرُکھ راوی کُس ووٚن مےٚ ابوٗ ذر، سٲری پٔرِو رضی اللہ تعالیٰ، دوٚپُن خابوا وخسروا من هم یا رسول اللہ، تباہ گٔے برباد گٔے، مگر یِم کٕم یا رسول اللہ، تباہ گٔے برباد گٔے، نقصان زد گٔے، تاون زد گٔے یا رسول اللہ صلی اللہ علیہ وسلم، یِم کٕم حظ چھِ یِمن ترٛٮ۪ن سۭتۍ اللہ تعالیٰ یُتھ معبوٗد کَرِ، فرموکھ المسبن والمنان والمنفق سلعته بالحلف الكاذب، ہوتہِ ترٛےٚ ییٚتہِ تہِ ؤنِکھ ترٛےٚ، ہوتہِ ؤنِکھ یِم چھِ ترٛےٚ، ییٚتہِ تہِ ؤنِکھ یِم چھِ ترٛےٚ، فرمووُکھ گۄڈنیُک گوٚو یُس گۄڈو بۄن ترٛایہِ یزار، گۄڈو بۄن ترٛایہِ پتلو، گۄڈو بۄن ترٛایہِ تہہ بنٛد، اَتھ تہِ کٔرٕکھ ییٚتہِ تقسیٖم، یہِ گوٚو اللہ والٮ۪ن تہٕ اہل بیتَن، باقین چھِ یَلے نا، اللہ والۍ تھٲیِن ہیوٚر پامن، بیٚیہِ کٕم تھٲیِن پہلے دِس، باقین چھِ اِجازت چھُنا، تِم پَکنٲیِن کَپٲرۍ لَژھ ڈوٗن ٹھیٖک، مومِن چھُنہٕ دَپان پہلے دِس چھا تھاوان، اللہ وول چھا تھاوان، مومِن چھُ وٕچھان چھُ فرمانہِ محمد رسول اللہ، تِمو ووٚن گۄڈٕ ہیوٚر تھٲیزیو، مگر اِشارکن نقچاہی اُلٹا نظر آتے ہن، لڑکی نظر آتی ہے تو لڑکا نظر آتا ہے، یہ تو کوڑو تۄہہِ دوٚپوٕ نہٕ تھاونہِ وۄنۍ تھاوو أسی، کوڑو دوٚپ تۄہہِ دوٚپوٕ نہٕ تھاوُن وۄنۍ کٕم تھاوان، أسی تھاوان، دوٚپہِ ہے ہے ژٕ بَنے اکھ زٔنۍ تہٕ أسۍ بَنے مرد، بَنے عملن، پٮ۪نٛٹ تہِ لٲگۍ تِموٕے، بوٗٹھ تہِ لٲگۍ تِموٕے، زنانا رخ بدلیو، تٔمِس گوٚو مردانا رخ، گوسرا ییٚمۍ دوٚپ دوٚپُن ہو کوریو کھیٚو بہٕ لاگہٕ وۄنۍ دوٗر، أمۍ لٔگۍ دوٗر، دوٚپُن کوریو کھیٚو وۄنۍ لاگہٕ بہٕ کٔڑۍ، أمۍ لٔگۍ، دوٚپُن کوریو تھوٚو زیوٗٹھ مَس وۄنۍ تھاو بٕے زیوٗٹھ، یَتھ زَنانَن سۭتۍ مَشابہت چھِ گژھان
نہ پلون مز تمیز نہ مستس مز تمیز نہ بوٹس مز تمیز نہ وقتس مز تمیز تو نہ بہنس مز تمیز فرموکھ ہے مومن چھن وچھن یہ ہم پی کران یا اہل حدیث کران مومن وچھن چھ فرمان محمد رسول اللہ صلی اللہ علیہ وسلم اب گو گوڈنک اس گڑو بن ترائے مت مان مشتاق احمد ویریس تو مینس ارشد صبس یا بیس عالمس گھن ام سمی بہ مس عالم بہ گوس یہ پتہ پتہ سبا ارشد صبس نش بوزان کس نش بوزان تاوان یاد تو ون بہت عالم عالم بہت یہ طالب علم البت عالم ات سلسلس اندر امہ چیز ست نوچن نہ گھن ڈس ایپوائنٹڈ نہ گھن ڈسکوریج اگر نو تمس لوک مان تمس ات اجر ونس عمل کرنا دم ہسا گو احسان جتلاون از گو زوہ زاس اردہس من تمس تام غریب کور مالس مدد کورمت آز تیل بت پیون تمام عناصر پتر پیون اگر نو سلام کری مز پامپرس من کر زلیل کور بسی نک یہ کور مین بیت المالن چون بیت المالن یہ کور مے مدد یہ دت مے چند سمرائے احسان جتلاون وول اگر کورتس سکرزل صرف تو صرف برائے رضا یا اللہ سبا تن یذلهم اللہ فی ذلہ یوم لا ذل الا ذلہ سچ قسم کن انسان دیو پنس عرش کس سایس من جائے گچکنا از یت جماعت گچکنا از میں گناہ گار استبخار گچکنا از یت سی مجموع اس میں حبا دکھنا اس تی پنس عرش کس سایس من جائے آمین تات مز آئیسو وراجل سو شخص اکی اکی یہ گیت کھا چاہیے یت یت کیا ورنم مگر یت اتس گھن لگن پتا یت اتس گھن لگن پتا مدد کورتس حضرت حسین سری پڑی یل سو کربلا مز شہید یل تمس غسل کمس حضرت حسین رضی اللہ غسل گسال ونان شانن اس نشان شانن کیا اس اس دو خبر کیا تھا یہ نشان نشان کیوں چھو پت یل ریت زریت گزرے تو اتے وہ شور کتے مدینس مس شور تلن ولس غریب تمن اس مس رسد واتن خفیا گھر یہ اس مس پنن پھیکن تو شانن پر سازن ول حضرت حسین یہ نو اس مت پتا تھاون نہ یارس نہ دوستس نہ ہمسائس یہ اس مت خفیہ واتناون غریبن شامن دروازس تام رسد تمن تن اس مت پتہ ہوئی یہ کس رسد واتناون سد بہ کتن شکھا انما کان قول المؤمنین اذا دعوا الى الله ورسوله ليحكم بينهم ان يقولوا سمعنا واطعنا اگر ونک تام اس کمی ہے توڑ کرو پرہے خوبیا کرو مدد کرو ایسے ہیکیو ایسے نمبر کین کام ہیکیو ایسے ہمسائے کام یہ چھ چت میں امتحان چتس نے آپس مز کرند کرنے پنے ڈیر سیر چت میں مگر یہ پر تھونے کا رشتہ دار اس کمزور پہمت خبر موضوع مز زیٹھ میں مگر اس ارشد سب نارز مگر توی تگز زمن نارز کین تاتا ونا انما ترزقون اس تہ رزک دن یہ مان قرستانی ست یہ دن رب یمن ضعیفن ہند وجہ یم تھزک یاد یمن غریبن ہند وجہ یم تھزک یل نہ تگی یم غریب یاد تھون تیل تھز یاد قرآن فاما الانسان اذا ما ابتلاه ربه فاكرمه ونعمه فيقول ربي انسانو مز اکھا وینس مز پامبرس مز اندلسس مز اونت پورس مز پانچوکس مز سرینگرس مز
فاما الانسان اذا ما ابتلاه ربه الى مس انسان سرب ازماوا رب فاكرمه میں اس کو آن ریبل بناتا ہوں عزت سے نوازتا ہوں کرنی تو عزت دتنس عزت السلام علیکم یا پر پکن السلام علیکم یا پر پکن السلام علیکم عزت فاکرمه ونعمه بے دسنس نعمتن ہن گریک کرنی پننی ڈیئرس سوزنس نعمت فیقول ربی اکرمن پتوانن دپن رب گو مہربان ربن جت عزت ربن جس دولت ربن جس نعمت واما الانسان اذا ما ابتلاه ربه بیاک انسان امس تہ آزماو رب فرماون یہ میں دتس تو یہ نمس واپس کیا دمس فیقول ربی اہانا دبن اے بل کر زلیل پر ہی میں پیو تاون نعوذ باللہ یہ شور کوش ہی میں گو خسار ہی میں مکلو تجارت ہی میں مکلے برکت ہی میں مکلو زیرات ہی میں نے تر فکرے بکت پوڑ گوس مکروس امس چینن پروردگار یہ ونن یور بکروس ربن زلیل تخار رب چھ سبن کلا ہرگز نہ رب چھ زلیل کر بل لا تکرمون الیتیم چھ جی چاوی میں مدد چھ تو گی نہیں من یتیم من استھ استھ کارن ولا تحدون على طعام المسكين نہ تو گی امس مسکین اس کھن چنا وا پانو سو کھوان ساتی سن ہمسائے رود نے یادا پانو سو کھوان دائی سن رشتہ دار رود نے یادا تم سی پرچن یمس نا بجے نڑے غریب رشتہ دار اکوڑ گس پوزیشن اگر ہیت تم سماج کی اتلی باسا لے گے ایش سائر نہیں ہون حال ہے جی کو تو ونی وچ اگر نہیں ہون الا ماشا خبر اکوڑ ما گس پوزیشن اتے اسن لازم دار پس لازم دار پس رشتہ داری کو اچھا لازم دار بے کام پوچ چھا اگر چھ غریبی ٹھہرے آئی ایمس رشتہ دار سن تیل چھے پتا تیل کیا فرماون محمد رسول اللہ فرماون بدترین دعوت بھی یہ تی بڑا میڈنی آلو کرنی گئی بدترین دعوت یہ تی من غریبنی عزت وقار دینا بلی ماس پرچن مگر کومن پرچن کومن پرچن بڑن مانین یہ تی مکان روت یہ تی دکان روت یہ تی گھر یہ تی آسود حالی یس یہ کمزور پہمت دپن نا ام سن سٹ میل نے میں سوسائٹی من سٹیٹس سوشل سٹیٹس زانن مگر دین یوانی دین اپنان یت گئی کا غریب تو زین یاد سو استم غریب سے غریب تر رشتہ دار اور اگر دینی روح سے فکر آسی تو مت تل کر زی امیر سن کو زیادہ ام سی عزت و وقار ابقونی الزعفاء فعندما ترزقون بزعفائکم نقصان جو اکک حدیث چھو تیوت اپناونا سکرائبر دپن چھو کرہ نماز سدگوس لکھنیون پدگوس پنن گرن تھاونی دوہوی نظریت تل دپن میتھڑ جو ضعیف نماز اس فرماون محمد رسول اللہ کمن من چھڑ جو میں اللہ یہ تی گوس رب دپن مین رضا چھڑ جو غریب مین خوشنودی چھڑ جو کمر مز فینما ترزقون بزعفائکم اس تی ریزق شوی رن دینا اسی نے چاہی ون پنی طور دینا اسی ہم نے ضعیف ان ہر وسادت دیون مگر یہ چی یمی چی حق مشراون ولا تحادون علی طعام المسکین وتأكلون التراث أكلا لما وتحبون المال حبا جما كلا إذا دكت الأرض دكا بات کیوں جا حبیو یہ لکوز وراست بات کو مشرب بے بین وراست دن بات وراست دن بات یا پر پیل تو تا پر چو گو بات
وتحبون المال حبا جما چگو ای زیاد محبت وین مال کو چگو مالا قسمی الون پت وارث دارن وراثت کھما یا دما مگر مال کچھ کرن پت گوئی زکات تہ مشربے پت گوئی اشر تہ مشربے پت گئی من غریبن حقوق تہ یمن غریبن تقاض تہ مشربے پت دوبت کھتس تہ پانے پت کیا دوبت کھتس تہ پانے مگر یاد تھا چھینن اول یاد تھا واپس من وول تہ چھ ذات پاک حضرت اللہ دویم یمس نہ پروردگار وچھی یمس درد نہ عذاب کری یمس پروردگار پنہ نظر رحمت ست نواز نہ کی سو والمنان احسان تریم تبوجو تیجر پیش زیادہ والمنفق صنعته بالحلف القاذف یم پن تجارت بڑو مگر ابجو قسم خدا اس رسول اس پتہ شی خدا اس رسول اس صلی اللہ علیہ ناز کوٹیش تری ہر شی کنز نیچی سندر یہ حل شیئی تس پت قسم جوائز شایا شرکی حض پر کوئی نکاد مصبت خدا یست رسول اس پت شرک پتھج دری تس شرک چوائن دری چانی حیٹنج دری دکان دار شوال چانی حیٹنج دری کنزین حیٹنج دری چانی حیٹنج دری نشا حیٹنج دری نشا راجین دری یہ من دری شن اسلام مانن لا واللہ لا باللہ مگر فرمو یم ابجو قسمہ اس سے کیا تجارت بڑھو مت تمس کن تی وشن نظر رحمت تمس تی کر نہ پروردگار پاک صاف من یہ بوز تل کیا کرے خوی ان یکونو سمعنا پت کرے پنن پان کتھندر پیش پت کرے پنن پان پیش وفا دری تو وفا شری اندر وقت ہوتا مخلوق البتہ کیا چیز کر تو تائی پر کنی بیان ابن عباس سری پڑی رضی اللہ کالا رسول اللہ صلی اللہ علیہ وسلم چھے انتقال کرت یہ اس وقت تو یہ پیغمبر رسول اللہ علیہ وسلم انتقال من چیم حاجن کرن خدمت ایشو حاجن کھاون تو چاون نبیز نبی چوانن خزرن ہندی شربت اس تک چیون کارنی یم نیبر کم آنچی یون نیبر کرن یم خزر چھنا یم یون شربت بدل یہ کوئی یہ تی بناون چی شربت یہ تھے پوچی ون خزرن ہن شربت بناون تک چوانن نبیز کیا شس وانا حاجن من چو اک ایرابی آک حاجن من چو اک ایرابی آک یہ کوئی بچھوز گاو تو یہ کوئی بازر ہے بچھوز گاو حضرت عبداللہ ابن عباس رضی اللہ عنہ فرمونس ساری قسم وار نعمت حاجن کھاوناون تہ چاون مگر چھ یہ نبیز دیوان یمن خزرن ہن شربت فرمونس امن بخلن امن فقر یہ چھ بکیلی کن چھ غریب چھ بکیل کن چھ حضرت عبداللہ ابن عباس رضی اللہ عنہما یوس کعبۃ اللہ کس دیوار سے ٹوک دیت یتھی این عرب یون دی وہ کھڑا تو میں شکر اللہ تعالی شکر نہ چھ عبداللہ بکیل تو نہ چھ فقیر نہ چھ عبداللہ بکیل نہ چھ فقیر رضی اللہ تعالی تم نے تیلے دوبنس حجت الوداع کر محمد رسول کیا کر حجت ال فرض گسن پت گڈ مت اخری حج سانے کم کن درائی محمد رسول اللہ اس دس ہم ساتھ یو ہے نبی شربت رسول رحمت رسول اللہ پیغمبر رسول نے یہ شربت چے تمون احسنتم و اجملتم وَكَذَلِكَ فَفْعَلُوا تیرے لفظ تھے جو تو یاد گوڑ مطلب احسنتم بہت اچھا کیا آپ نے وَعَجْمَلْتُمْ بہت خوبصورت آپ نے یہ عمل کی بہت خوبصورت کس چیز گئی تیرے امتے وَكَذَلِكَ فَفْعَلُوا اس عمل کو جاریو ساری رکھنا اس عمل کو جاریو مجھے بھی طاقت ہے مجھے بھی صلاحیت ہے مجھ میں بھی اللہ نے یہ
طاقت رکھی ہے کہ بحق حاجن نبیز بدل باقی نعم ستدر مگر جواب یوس شو ستوزو تیاد یہ لگتو ات بکار فرموس لا اريد ان نغير ما قاله وفي روايه ما امرني رسول الله صلى الله عليه وسلم يسحاجن شربت بن اسمن رسول اکرم صلی اللہ علیہ وسلم پنی رضا مندی تو خوشنودی کر پیش یس رسول اکرم صلی اللہ علیہ وسلم پنی موافقت کر پیش یل رسول اللہ صلی اللہ علیہ وسلم نبی شربت چے من باسے یا یہ میانے یوت خط مگر یل اس عرض کر اس سارنی حاجن یہ خضر شربت دیون رسول اللہ صلی اللہ علیہ وسلم فرموا احسنتم واجملتم وکذالک ففعلوا رچو کرم حاجن چھو یہ شربت پلاون رچو کرم بڑا خوبصورت عمل چھو یہ تھوزیو جاری یہ ساری دنیس طاقت چھو میں آتا یہ من حاجن باقی نیام ستی دنس مگر بچس لیت سن سا عمل بدلاوین یت عمل ست موافقت کر جناب محمد رسول اللہ رسول اکرم صلی اللہ علیہ وسلم اس گئی مین حاجن نبیل شربت چاونا ون پسند اس لیے قیامت بپا ہوگی لیکن عبداللہ اس عمل سے راہ فرار کرنے والا یہ گئی اطاعت گنج حکمت ام حدیث مصطفیٰ گنج حکمت ام حدیث مصطفیٰ اہل دینن سارے میں اٹھ من شفا اگر یہ سرچک آز تک اسم شفا سوزن روحنی بیمارن تو جسمنی بیمارن مگس اوڑ یوڑ پک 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 پت پت پکن وول بن جناب محمد رسول اللہ صلی اللہ علیہ وسلم اہل دینن سارے میں اٹھ من شفا ناتک اسمت تبن چس رات پس دوہس پڑا اس مولوی سب کے واندہ من چھم تمنا یہ جگر لیلو نہا مولوی انور سری پلی رحمت اللہ من چھم تمنا یہ جگر لیلو نہا خواب مزوچی ہن رسولے ہیں خواب منز بچھی ہن رسولے ہیں کردگاں نا تک انداز مانا زمچن بچھ مت زمچن بچھ کت بچھ دبن چھوز گرو چھن یک بار آن بہر کرم انچم تس عمل میں دی زیارت محمد رسول اللہ صلی اللہ علیہ وسلم میں ان کو تاب چو کمزور میں ان کو تاب چو کمزور مگر یہ چگہ سے اندھا ہے یہ نقص پانن کرم نوازی کہہ ہم کمیس مانا ہے ہم جو گھر وہ چھن یک بار آن بہر کرم سرور ملک و عرب شاہ عجم دیدار دی میں کیا ہوئی انس کے تمنا درامنا بے لولا کہ تمنا درامنا بے لولا یا الہی رحمت کی آسا رہا یہ فکر یسیر سنتن ہز حدیثن ہز دینچ یہ کرے منتقل شن کمال چشک سنتن پر عمل پیرا پن نیچو پاپر کیوں کوئی یو مسلمانو اب بہت زمانہ آپ کو بھی گزرا ہے اہل حدیث بنے ہوئے تو اس تاریخ شلکت بچوس یوڑ آمت گوڑ نکلے تھی 23 سال گزر گئی تیرے وہ بری گزر گئی کزوری گزرے
تمہِ ساتہٕ چھُس بہٕ آمُت محمد مقبول اخرمس یور. اللہ تعالیٰ کٔرِن تٔمِس تہِ عُمرِ برکت، باقٕے علماہن سان تہٕ باقٕے ذِمہٕ دار سان. تِمن دۄہن ٲس یپٲرۍ میون اکھ ساتھی ییٚتہِ ڈیوٹی محمد یعقوٗب پَرے، تٔمِس زانن ییٚتہِ واریاہ. تۄہہِ تہِ ہیٚتنو قریٖبن 15 ؤری گژھٕنۍ اَمہِ کھۄتہٕ علاوٕ. وۄنۍ کٔرِو یہِ پَنٕنۍ فِکِر مُنتقل، یہِ چھُنہٕ کمال. مول اوس عمل، چھُنہٕ کمال. مول اوس سنتن ہُنٛد عمل پیارا، کمال چھُ نیٚچوٗ تہٕ کوٗر بَناوُن اَمہِ رنٛگہٕ سۭتۍ رنٛگمُت. اگر کینٛہہ مِنٹ لیٹ گژھن تۄہہِ ما گژھِ مُشکِل. البتہٕ کَتھ وَنہو، زِندگی پٮ۪ٹھ چھُنہٕ بَروس کینٛہہ، کَر دِ دُبارٕ موقعہٕ. فاروق اعظم چھُ قٲبلَس سۭتۍ حج کَرَن، کیاہ چھُ کَرَن، کیاہ چھُ کَرَن، حج کَرَن، حجر کَرَن چھُ قٲبلَس چھُ دِوان. بہٕ چھُ کِتھ پٲٹھۍ کٔرٕکھ پَنٕنۍ فِکِر مُنتقل، بہٕ چھُ کِتھ پٲٹھۍ کٔرٕکھ انتقال یَتھ تُہۍ وَنان چھُ، چانہِ مرنہٕ پَتہٕ ییٚلہِ چٲنِس وَراثتَس انتقال کَرُن، کُس چون تہٕ میون نیٚچوٗ کَرَن چھا؟ مگر یۄس یہِ دیٖنی وَراثت یہِ تہِ گوٚژھ انتقالَس منٛز نیُن، کُس میون نیٚچوٗ تہٕ میٲنۍ. فاروق اعظم چھُ قبرَس سۭتۍ کَرُن حج، پَتہٕ چھُ حجرِ اسودَس بوسہٕ دِوان تہٕ بَڑِ چھُس وَنان، دَپان چھُس اِنی لَعَلَمُ عَنَّكَ حَجَرٌ لَا تَنفَعُ وَلَا تَضُرُّ. اے حجرِ اسود، بہٕ چھُس زانان ژٕ چھَکھ کٔنۍ، بہٕ چھُس پَنٕنۍ فِکِر مُنتقل کَرٕنۍ خیال دِنۍ. اگر تُہۍ کَتھ یہِ سَمٕجھ، تۄہہِ لَگِو یہِ بَکار زِ دوٚپُن خبر لُکَن مہ گژھِ خیال یہِ چھُ کَنہِ منٛگہٕ، دوٚپمَکھ ژٕ چھَکھ کٔنۍ، نہ چھُ ژےٚ تام فٲیدٕ نہ چھُ ژےٚ تام. ولولا انی رعیت رسول اللہ صلی اللہ، رسول اللہ صلی اللہ یقبلک ما قبلت، اگر نہٕ وٕچھاو مےٚ بوسہٕ دِوان محمد رسول اللہ. فاروق اعظم اوسُے نہٕ ژےٚ بوسہٕ کَرَن وول، یہِ دیُتُن قومَس ہٮ۪س، یا چھُسو بہٕ اِتباس تہٕ اِطاعتَس منٛز بوسہٕ کَرٕ. ژٕ ؤنۍ ژٕ نیٚچی سی ریٹ چھُنہٕ ہنٛگ منٛگ چھےٚ دیومُت پامپرٕ کہِ میانہِ گوٚبرا، یہِ ریٹ چھُنہٕ ہنٛگ منٛگ چھےٚ دیومُت یَتھ پٔتۍ کِنۍ چھِ سُنتہِ مُبارکَن ہٕنٛز اِطاعت تہٕ اِتبا ٲسمٕژ. ییٚمہِ جماعتَن چھُس بہٕ تَمہِ ساتہٕ سُنتہِ مُبارکَن ہُنٛد دِل دار بَنیومُت ییٚمہِ ساتہٕ نہٕ کٔشیٖر منٛز سُنتہِ مُبارکَن ہُنٛد تعارُف تہِ اوس. وۄنۍ اَتھ ٲسۍ یِم عزت بٕٹا یعقوٗب علیہ السلامن پَنٕنٮ۪ن نیچِیَن بَہن نیچِیَن کیاہ ووٚنمَکھ، دوٚپمَکھ مٲلِس سا چھُ مَرُن یعقوٗب علیہ السلامَس. رۄبَن کوٚر سورہ بقرہَس منٛز أسۍ ما چھِ غورٕ سان رۄب فرماوان ژٕ اوس کانٛہہ حٲضِر ییٚلہِ تٔمِس موتُک وق ووت، چھے پَتہ تٔمۍ کیاہ ووٚن، اِذ حضر یعقوٗب الموت اِذ قال لبنيه ما تعبدون من بعدي قالوا نعبد الهك واله ابائك ابراهيم واسماعيل واسحاق اله واحد ونحن له مسلمون. يعقوب عليه السلام ون پنن بان گبرن ايو مال ساچو نيرن تلم مشهلاي تو جگري مبارك يتاي پوجمن چ پنن نیرُن حظ چھُے مٲلِس، مےٚ حظ چھِ 40 ؤرۍین خدمت کٔرمٕژ یَتھ جماعتَس، یَتھ منہجَس، یَتھ فِکرِ، یَتھ عقیٖدَس. وَنہٕ گوٚبُر میانہِ ژٕ کیاہ کَرکھ، ژےٚ ما گۄبی ریش تھاوُن میانہِ مرنہٕ پَتہٕ، ژےٚ ما گۄبی مسجِد رۄپیہِ ہَتھ دیُن، ژےٚ ما گۄبی جمعیت اہلِ حدیث جموں کشمیٖرٕچ میمبرشِپ ژَٹٕنۍ، ژےٚ ما گۄبی جمعیت اہلِ حدیث حلقہٕ پامپورَس خدمت کَرٕنۍ تحصیٖل پمپور، ژےٚ ما گۄبی. یعقوٗب علیہ السلام چھُس وَنان، یہِ چھُس رَلاوان، پَتہٕ چھُسو تھوڑا کَتھ پَنٕنہِ شاگِردان الفاظ سۭتۍ فِکرِ تارنٕچ کوٗشِش کران، دَپان چھُکھ شہلٲیِو میون جِگرِ مُبارک، ؤنِو میانہِ مرنہٕ پَتہٕ کٔمۍ سٕنٛز کٔرِو عبادت. پیغمبر سٕنٛز تربیت آسہِ ہا نامُکمل، نامُکمل آسہِ ہا، یہِ چھِ فِکِر ژےٚ تہٕ مےٚ یِوان دِنہٕ، مُنتقل یِوان کرنہٕ، مٲلِس کٔژ فِکِر گژھِ. ؤنِو سا گوٚبٕر میٲنۍ، گوٚبٕر تہِ کیاہ ٲسۍ تِمو ووٚن نہ تھل سا تُل ییٚتہِ دیٖن. مٲلِس ژٕ چھُ یہِ وۄنۍ دیٖن دار بَنیومُت، آز ہسا چھُ کَمپِٹیٹِو دور، آز ہسا گژھِ آسُن کَمپیوٗٹرایزٕڈ اِنسان گژھِ نہ آسُن، کَمپیوٗٹرایزٕڈ اِنسان چھِ
آز کیا چھ مے دین ون آز ہسا بدل بدل کنٹرکشن چھ ون دپن گڑ ہور تھا بدل چھ ون دپن وے زیٹر آز بدل چھ ون ون سلی ویتھو یہ پانس تام انسان آزاد پد کر چھ ون ون اصلا تو خیر مین نام اس کا پٹنہ سوزو اور یونیورسٹی وغیرہ سہ اور دیر از نو کریٹر نو کریٹر تمہن کہین یہ آمت پانے وجود من کائنات اسے یونیورسٹی سوزت اگر ہم تمس اسلامی تربیت آئے سہ یونیورسٹی من پڑھ سہ دپان کوئی الہ نہیں ہے کوئی معبود نہیں ہے اور کشمیر کے متعلق یہ بھی انفارمیشن ہے اگر میں صحیح ہوں تو مفتی نذیر کی بات یہاں میں کوٹ کروں مفتی نذیر نے کہا کشمیر میں ایسا بھی دن ہمیں دیکھنے کو ملا یہاں پہ پڑھے لکھے لوگ کہتے ہیں بقول مفتی نذیر یہ چز پراڑ آخچو روب پراڑ بیچو محمد پراڑ نو زفراڑ یہاں چھو ایرا پراڑ چھو مفتی نذیر من ات حدس تم صحیح اللہ تعالیٰ بہتر مے رات بوزن یہ کس تم پتم لکھن اور از اٹ رائٹ یہ صحیح مے پہ بوز مفتی نذیر صاحب دپان دپان یہ مز تھاٹ تو اس تھنکنگ ون کت بکر تار یل تم ٹھے صبائی تو مسائی طرز کر سی جڑت پینلنگ مزہ درس قرآن درس درس حدیث ویکلی کلاس عقید تعلیم طہارت تعلیم غسل تعلیم یت کن پاپر کن زٹن فکر سون مستقبل پن فکر ست مضبوط مستحکم یعقوب علیہ السلام ون لیچن مرنا چھو مالس ون کن سز کرو عبادت نعبد الہک و الہ آبائک ابراہیم و اسماعیل و اسحاق الہا واحدا و نحن له باب سب سے نیر بڑ اطمینان سان چون نیچی چھن چونس معبود برحقس بغیر بے پنن آبا و اجداد ہندس معبود برحقس بغیر بے کنسز عبادت کرن وال چھائی فکر میون نیچو روزہ مے پتہ موحدی کن تمس توحید مشربی گومت کن سہ برنن کن سہ کلین کن سہ پیرن کن سہ بیسکر فاروق اعظم حج کر ون کیا گڈنیک طواف کورن دہ گڈ کورن بوس تک کورن بوس ون کیا کر رمل دپن یہ کیا رمل امچ علت کیا ہجرت کر مکہ المکرمہ پہ مدینہ منورہ محمد رسول اللہ بکر پن ساتھی ہت ہجرت مدینہ اس بیمار شہر ات بیمار کیا وبا اللہ تعالی دین یک جماعت اس وبا نش اتے اس وبا ششوز مکہ المکرمہ یہ مسلمان تیرے جو وبا ہن تمے گمی تے کمزور من آیا شہ ہجری مز یم طواف کرن خاطر عمرہ کرن خاطر شہ ہجری مز رکوے جس ہن کرن کی اتو صلح حدیبیہ گو پتہ ہے سات ہجری مز یم عمرہ کرن خاطر رسول اللہ صلی اللہ علیہ وسلم فرمو یتھیم حجر اسود بوس دیت یتھیم طواف لو کرن پیغمبر صلی اللہ علیہ وسلم فرمو دچھن پھوک تھیو یلے دچھن پھوک تھیو گڈنکن ترین چکرن پکیو 72 چالے ہم از ہاج مروا پہاڑی پٹ وچھن سردار دپن اس وچھو یم کتے شو وبہن کرمی بیمارو کرمی کمزور کم مسلمان یم چھ مروا پہاڑی پٹ وچھن تماش کم مکک سردار یم یل مدینہ گئی یم رکھ تک وبہن تو بیمارو یم چھ وچھن تماش اس وچھو یم کتے لاگر تو کمزور چھ گمی مگر یل یمو ترین چکرن اندر پن پھک تہ کھل ہور بہادر چالہ پک یتھ یمو گڈک چکر کور تو ہم گئی نامراد
تمو دوپ یہ ون چھ یوان تہ چھ پوز کی یمے بہادرن ہن پٹ پکن یل دویم چکر تہ کورف گئی بے گور ہم بے ہن ہم تہ رسول اللہ صلی اللہ علیہ وسلم فرمو بڑا تھکیو مے چھ پتہ اگر تمن تھکیو یہ چال کرن کرن رکن یمانس تہ حجر اسودس نش چھن مروہس کو روزن نادر گوبری تھوزو یاد رکن یمانس نش واتن چھ اتس روزان مروہس کو نظر کی اتس پیزو وار وارے اگر تھی باسو یل دویم چکر تہ کورک تو ہم گئی غبی تم بہادر بنت اور تہ آو یل وین تریم چکر تہ کورک یمو دس مروہس کو نظر ات چھ سردارو مس کہیں منے پکیو وین پنے چالے یہ مے مقصد اس تہ گو پورا پارو کہ ازم چھوئے پنس دورس مس حج کرن دپن وین کف کی شرمل یہ اس خبر ہاون کہ اس چھو نہ کمزور دپن نا یارا رملا تھاو گجری رمل چکر مس محمد رسول اللہ صلی اللہ علیہ وسلم ہاں من کس اس بچن چایا نہ چا وچن سردارانی قریش مگر تک سنت اس ب پت پھر نہ کی یہ سنت میں پن جو اچ وچ انجام دیو محمد رسول اللہ یہ فکر کر تو پنس لکچار اس کو پنس یت مستقبل اس کو ٹرانسفر یہ چھو یہ نواز نشنی چھوڑ پنن بچ پن دوک پن کوڑی ان دوک پن علاق بنو بہادر پن یہ حلق کرو مضبوط پن یہ تحصیل کرو مضبوط پن یہ بچتی کرو مضبوط مضبوط تو مستحکم پن کر کرو مضبوط تو مستحکم تن گز دین کو رنگ جو نظر پوز مقام سو بسن ملکی سنت وسی سوی دین وسی سوی یل نیچو دین دار کری ہن پیش پگا یل اچ کرو اقتدار یل چانت میاد مرد پت یل نیچو اسے دین دار اسے بنو مد یل اتل تھود تبس رب برحم کما کما رب یعنی سبیرا اتے کری درجات مز بلندی پروردگار یوڑا وینی ہس پروردگار یکن سی بلندی میں ان درجات مز بن نیچو چھت کرمت جامع اہل دیسس مز تیار سو چھو انکانس ات زہر کن کرت جامع خطر دعا کرن سو دعا انہی منظر ان چانن درجاتن کر بلندی مت اگر نا ہس تھائے ہس دل چی بہوی بنن شرائی دل چی تروہ وی بنن شرائی دل چی زہری بنن دل چی بہب جیر چی محاسم اڑس مز پامپری کس پیت ایمو چی پیک آسن علاوی بہن چھو پیک چھو پیک آسن علاوی بہمت چومت تم چھ آسن کتی پیمت اڑس مز سڑکہ پیٹھ آسن پیمت مے چھ تم تہ جوان ہاون آمت تہ مے نش آمت تہ دوپن مز حض چھ گژھن علاوی پہمت پتہ چھ فجر یہ بانگ تہ پڑن سڑکہ پیٹھ فجر یہ بانگ کتہ پڑن یہ کمی چھ ذمہ داری یم واپس کمس سیا مے ذمہ داری یہ چھ یہ مے واچک نچور دین رب عمل کرنا توفیق کرنیو اللہ تعالی دین سید مالا کرنیو اخلاق سید مالا کرنیو عظمت کردار سید مالا کرنیو ہمو تو غمو نش آزاد پریشانیو نش آزاد دینیو اللہ تعالی دنیا سندر تی عزت و وقار آخرت سندر تی عزت و وقار پگاہ تی آسی انشاءاللہ کل برود بدوار بتاریخی 31 جنوری بوقت مغرب تا عشاء ایک اہم دینی و اصلاحی پروگرام کا انعقاد عمل میں لایا جا رہا ہے جس میں ایک مشہور بدرگ و مبلغ دین جناب مولانا عبدالقیوم زاڑو صاحب تبلیغ کا فریضہ انجام دے گے یہ کت مذمہ امام اعظم مسجد شریف منتظمین درنگ بل ات آسی بزرگ یم یچن آسن تم ہکن اتھ اندر شرکت کرت رب العالمین کرنو پنس رحم و کرم اندر جائے مستورت نوجوان اخت چھ گزرومت اس نمبر پر